دوستو، تۄہہِ آسیو پٔتمہِ کینٛہہ ٹایمہٕ پٮ۪ٹھ یہِ ویڈیو کلپ واریاہ زیادٕ وائرل وٕچھمٕژ سوشل میڈیاہَس پٮ۪ٹھ۔ مطلب، تُہۍ گٔژھِو بالکل حٲران یہِ ویڈیو کلپ وٕچھِتھ، أتھۍ معاملس متعلق کیٛاہ گوٚو وٕنۍ اور کیٛاہ گژھِ وٕنہِ۔ دوستو، ییٚلہِ تُہۍ یہِ ویڈیو کلپ وٕچھِو، أمۍ سٕنٛدیو بیٚنیو کیٛاہ ووٚن، تِمو کُس کتھ ؤنۍ، تہِ وٕچھ تتھ ویڈیوس منٛز سورُے، یعنی کہِ تُہۍ گٔژھِو بالکل حٲران اور تُہنٛدیو کھۄرو تل ژَلہِ بالکل میٚژ نیٖرِتھ۔ یہِ ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے۔ السلام علیکم دوستو، حٲران گٔژھِتھ یہِ واقعہ بوٗزِتھ گوٚمُت کیٛاہ چھُ۔ چلو أسۍ کرہون أزیُک واقعہ سٹارٹ۔ ویڈیو وٕچھزیو سٹارٹ پٮ۪ٹھ اینڈس تام، یہِ کرہون أسۍ ڈیٹیلس منٛز ویڈیو شروع۔ أتھۍ معاملس متعلق کیٛاہ گوٚو وٕنۍ اور کیٛاہ گژھِ وٕنہِ۔ یُتھُے یہِ ویڈیو کلپ اوترٕ سرکولیٹ گٔے سوشل میڈیاہس وائرل، مگر أتھۍ متعلق آیہِ نٔو اکھ ویڈیو کلپ وائرل۔ یعنی کہِ برونٛٹھ کُن آیہِ نٔو اکھ ویڈیو کلپ۔ ییٚلہِ تُہۍ یہِ ویڈیو کلپ وٕچھِو، تُہنٛدیو چشمو کِنۍ وَسہِ یوٗتاہ اوٚش، تُہۍ گٔژھِو حٲران، یعنی تُہنٛدیو کھۄرو تلہِ ژَلہِ اکھ تہِ میٚژ تہِ نیٖرِتھ۔ تُہۍ سوٗنٛچِو، کیٛاہ مسلہٕ ووتا اور پٮ۪ٹھ؟ کیٛاہ یُس یہِ وجوہات اوس، یہِ ووتا اور پٮ۪ٹھ؟ اور أمۍ سٕنٛدِ لڑکی ہٕنٛدۍ یِم گرِکۍ چھِ، أمۍ سٕنٛزِ یِم بیٚنہِ چھِ، یعنی أمِس چھِ پننہِ بیٚنہِ تہِ آسمٕژ۔ اور تِمو کیٛاہ چھُ ووٚنمُت پوٗرٕ کشمیٖرس؟ یہِ کتھ کیٛاہ چھِ؟ یہِ کتھ کرٕ بہٕ تۄہہِ برونٛٹھ کُن واتناونٕچ کوٗشش۔ اکھ کشمیٖرٕچ لڑکی یُس تۄہہِ وٕچھمٕژ آسیو اوترٕ پٮ۪ٹھ، ٹھیٖک چھُنہ؟ اکھ ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛٹھ کُن گۄڈٕنیتھٕے پلے، اتھ پٮ۪ٹھ دِمو أسۍ اکھ نظر۔ مگر امہِ برونٛہہ ونہٕ بہٕ کینٛہہ تھوڑا سا کتھ۔ اکھ کشمیٖرٕچ سۄ کوٗر، ییٚمۍ کینٛہہ تِژھ کتھٕ ونے، اڑٮ۪ن لجے تِم دِلس اصل اور اڑٮ۪ن لجے نہٕ تِم دِلس اصل کینٛہہ۔ مگر چاہے اکھ لڑکی کشمیٖرٕچ نا، أمِس ٲسۍ ایپرِشیٹ تہِ واریاہ زیادٕ کران اور غلط تہِ واریاہ زیادٕ لیکھان، مگر ٲخٕر کار اکھ کوٗر چھِ کوٗرٕے آسان۔ ٹھیٖک چھُنہ؟ اَسہِ پَزِ أکِس کورِ ریسپیکٹ دیُن، پَزِ نہ أکِس کورِ ریسپیکٹ دیُن ہمیشہِ؟ اینی how, کسی بھی طرح۔ مگر ییٚلہِ تُہۍ وٕنکیٚنٕچ ویڈیو کلپ برونٛٹھ کُن وٕچھِو، دٔلیٖل کیٛاہ چھِ گژھان، معاملہٕ کتھ پٮ۪ٹھ ووت تہٕ وجوہات کیٛاہ چھِ وٕنۍ، اتھ پٮ۪ٹھ دِمو أسۍ اکھ نظر۔ وٕچھ تُہۍ ویڈیو کلپ۔ مگر امہِ برونٛٹھ چھُ واریاہ اکھ رِکویسٹ یِوان کرنہٕ، واریاہ بیٚنہِ بٲے چینلہِ پٮ۪ٹھ یِوان، شاید چھِ مے بدقسمتی، تۄہہِ نہٕ کینٛہہ، یعنی کہِ پوٗرٕ کشمیٖرس تام چھُ میون ویڈیو واتان، مگر پتہٕ چھِ گژھان مٔشتٕے چینل سبسکرایب کرٕنۍ۔ اس لیے آز چھُ تِمن رِکویسٹ کرنہٕ، اگر تۄہہِ تام میون ویڈیو ووت تہٕ چینل کٔرزیو ضروٗری سبسکرایب۔ چلو دِمو أسۍ یتھ ویڈیو کلپ پٮ۪ٹھ اکھ نظر۔ ویڈیو وٕچھزیو بالکل سٹارٹ پٮ۪ٹھ اینڈس تام، ادٕ یِیو تۄہہِ سمجھ مسلہٕ کیٛاہ چھُ۔ وٕچھِو یہِ ویڈیو کلپ۔ السلام علیکم۔ سوشل میڈیاہس پٮ۪ٹھ آسِوٕ تۄہہِ ییٚمِس بیٚنہِ ہُنٛد ویڈیو وٕچھمُت واریاہ زیادٕ وائرل۔ أمۍ سٕنٛدیو گرِکیو چھِ اکھ رِکویسٹ کٔرمٕژ، مہربٲنی کٔرِتھ ییٚمۍ تہِ أمۍ سُنٛد ویڈیو آسہِ اپلوڈ کوٚرمُت، خاص کر کشمیٖر پرائیڈ پیج والیو تہِ چھُ کوٚرمُت، یہِ کٔرِن سا ڈِلیٖٹ۔ یِمو روسٹ آسہِ کوٚرمُت، تِم کٔرِو سا ڈِلیٖٹ، تِکیازِ تِمن چھِ واریاہ زیادٕ پرابلم گرس منٛز گٔمٕژ۔ أمِس چھِ کینٛہہ بیٚنہِ تِم، یِمن خانٛدر تہِ چھُ کٔرِتھ، تِمن تہِ چھِ واریاہ پرابلم گٔمٕژ امہِ ویڈیو سۭتۍ۔ یہِ چھُ تھوڑا فنا فلایس منٛز کوٗر، أمِس چھُ گوٚمُت کینٛہہ اتٮ۪ن، کیمراہس برونٛٹھ کَنۍ چھِ أمۍ یِم وٲڈ کٔرمٕتۍ استعمال، یِمو پتہٕ تتھ لُکو مذاق بنوو یا کمنٹن منٛز أمِس لیٚکہٕ ٲسۍ کڑان۔ وۄنۍ چھِ یِمو رِکویسٹ کٔرمٕژ، مہربٲنی کٔرِتھ یِم ویڈیو ژھٕنِو ڈِلیٖٹ کٔرِتھ، بیٚیہِ مہٕ کٔرِو أمِس امہِ طریٖقہٕ روسٹ کِہیٖنۍ۔ وٕنکیٚن چھِ رِکویسٹ کٔرمٕژ، مے بی چھُ تِمو ووٚنمُت، یُس زیادٕ اتھ شیئر تہٕ شیئر کرِ، أسۍ ہٮ۪کو تٔمِس FIR تہِ یا قانوٗنی کاروٲیی تہِ کٔرِتھ۔ خاص کر چھِ أسۍ رِکویسٹ ییٚمہِ ویڈیو کہِ تھرٛوٗ کران کشمیٖر پرائیڈ والٮ۪ن، تِمو چھُ گۄڈٕنیتھ أمۍ سُنٛد ویڈیو کوٚرمُت اپلوڈ۔ تِمو چھُ یِتھَے کٔنۍ کوٚرمُت، تِمو تہِ چھُنہٕ پرٛژھمُتٕے فیملی والٮ۪ن کہِ أسۍ کَروا یِتھی وٲڈ أمۍ سٕنٛدۍ سوشل میڈیاہَس پٮ۪ٹھ اپلوڈ۔ تِمن تہِ چھِ پَے، وَلہٕ ویڈیو چَلہِ اَمے سۭتۍ۔ تِمو چھُ کوٚرمُت أمۍ سٕنٛدۍ یِم وٲڈٕس تہٕ بَنومُت أمِس ویڈیو تہٕ تَمہِ پَتہٕ چھُکھ سُہ اپلوڈ کوٚرمُت۔ تِمن تہِ چھِ گُزٲرِش کران، مہربٲنی کٔرِتھ یہِ ویڈیو ژھٕنِو ڈِلیٖٹ کٔرِتھ۔ یِہٕنٛزِ فیملی چھِ رِکویسٹ کٔرمٕژ، تَمہِ پَتہٕ گژھِ سارنٕے پٮ۪ٹھ قانوٗنی کاروٲیی۔ یُس اَتھ کنٹِنیوٗ روسٹ کرِ یا کنٹِنیوٗ بیڈ کمنٹس کرِ، تِمن پٮ۪ٹھ ہیٚکہِ أمۍ سٕنٛدِ فیملی پتہٕ قانوٗنی کاروٲیی تہِ کٔرِتھ۔ اُمید چھِ سٲری کران یہِ ویڈیو ٹھیٖک، تِکیازِ سۄ چھِ سٲنی اکھ بیٚنہِ، أکِس بیٚنہِ مذاق بناوُن چھُنہٕ ٹھیٖک کینٛہہ۔ وۄنۍ اگر تٔمۍ کینٛہہ تہِ ویڈیو بنوو، کیٛاہ پتہ تٔمِس آسہِ دٮ۪ماغ تیوٗتاہ ٹھیٖک کِہیٖنۍ، تٔمۍ بنوو تَمہِ موٗجوٗب سُہ ویڈیو۔ سارنٕے چھِ گُزٲرِش یِوان کرنہٕ، مہربٲنی کٔرِتھ یہِ ویڈیو کٔرِو سٲری شیئر، بیٚیہِ کٔرۍزیو تٔمِس بیٚنہِ سٲری ڈِلیٖٹ ویڈیو۔ دوستو، یُس زن وٕنکیٚنُک ویڈیو اوس، یہِ اوس پوٗرٕ کشمیٖرس تانٮ۪تھ کُنہِ تہِ حسابس منٛز واتناوُن۔ ٹھیٖک چھُنہ؟ میٲنۍ ذِمہٕ وٲری چھِ یِہوٚے کہِ حقٕچ آواز برونٛٹھ کُن واتناوٕنۍ۔ ٹھیٖک چھُنہ؟ کہِ أمِس لٔڑکی مُتعلِق چھِ آمٕتۍ تِم الفاظ تہِ اَڑٮ۪ن جایَن وَننہٕ کہِ یِم نہٕ کلام چھُ اِنسان برداشت ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ ٹھیٖک چھُنہ؟ تہٕ مگر یُس زَن وٕنکیٚن ویٖڈیو اوس، یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ میون ویٖڈیو بَناونُک مقصد چھُنہٕ یہِ کینٛہہ تُہنٛدٮ۪ن دِلَن گژھِ ٹھیس پوچُن، ٹھیٖک چھُنہ؟ ٹھیس واتُن۔ تہٕ میون دِل چھُ یی یَژھان کہِ أکِس اَکھ لٔڑکی زَن چھِ کشمیٖرٕچ، تٔمِس پٮ۪ٹھ گژھِ ہمیشہِ اِنصاف گژھُن۔ اِنصافٕچ اونٛگٕج گژھِ وۄتھٕنۍ تھوٚد، یعنی کہِ حقٕچ اونٛگٕج گژھِ ہمیشہِ وۄتھٕنۍ تھوٚد، اگر کُنہِ کشمیٖرٕچ لٔڑکی آسہِ۔ تہٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھُ واریاہ زیادٕ دُکھ لوٚگمُت، بُرٕ لوٚگمُت، ٹھیٖک چھُنہ؟ تہٕ باقٕے وٕنکٮ۪ن ویٖڈیوس یوٚتُے تانٮ۪تھ، تھٲیِو پَنُن خیال، نیکسٹ ویٖڈیوس تانۍ، خۄدا۔